بہٕ اوسُس ایز SPO کٲم کران۔ آز چھُ 20، 20/9/2018 پٮ۪ٹھ چھُنہٕ مےٚ کٕہٕنۍ تہِ تعلق پُلیٖسَس سۭتۍ، نہ چھُ مےٚ کانٛہہ ٹچ۔ بہٕ چھُس پننہِ مرضی پٮ۪ٹھ ترٛاوان، نہ کٲنٛسہِ ہٕنٛز دھمکی پٮ۪ٹھ، نہ کینٛہہ، بہٕ چھُس پانہٕ ترٛاوان خود۔ بہٕ اوسُس پٔتمیو شیٚیو ؤریو پٮ۪ٹھ SPO as کٲم کران۔ مےٚ حظ کوٚر اوترٕ 17مہِ، پٔتمہِ 17مہِ استعفیٰ پیش۔ مےٚ ہسا کوٚر تَمی دۄہ ریزاین، تَمی دۄہ آوُس بہٕ گرٕ۔ مےٚ حظ اوٚن تمام بِستر وِستر اے ٹو زیڈ گرٕ۔ مےٚ نسا چھُ اَتھ ڈپارٹمنٹَس سۭتۍ تہِ کٕہٕنۍ تہِ تعلقات۔ مےٚ ہسا کوٚر ریزاین۔ وۄنۍ اوس مےٚ البتہ ویٖڈیو اوس نہٕ مےٚ دیُتمُت کینٛہہ، مےٚ حظ اوس پَنُن فوٹو 17مہِ کوٚرمُت اپلوڈ، تٔتھۍ ٲس مےٚ ڈِٹیل لیٖچھمٕژ کہِ مےٚ ہسا کوٚر ریزاین، ییٚمہِ دۄہ مےٚ بِستر اوٚن گرٕ۔ باقٕے چھُنہٕ مےٚ اَتھ ڈپارٹمنٹَس سۭتۍ کٕہٕنۍ تہِ تعلقات۔ بہٕ اوسُس ایز SPO پٔتمیو ٲٹھو ؤریو پٮ۪ٹھ کٲم کران۔ ییٚمہِ ویٖڈیو کہِ وساطت چھُس بہٕ تمام لُکن تام یہِ کَتھ واتناوان۔ 20/9 پٮ۪ٹھ نہ حظ چھُ مےٚ کٕہٕنۍ تعلق محکمہٕ پُلیٖسَس سۭتۍ۔ بہٕ چھُس پننہِ مرضی نوکری ترٛاوان۔ بہٕ پالکھ پنٕنۍ بچہِ عزتہٕ سان گرِ پننہِ۔ کُنہِ خوف دباو ورٲے چھُس بہٕ یہِ ویٖڈیو دِوان پننہِ گرِ اصل پٲٹھۍ بِہِتھ۔ بہٕ اوسُس پُلیٖسَس منٛز ایز کانسٹیبل کٲم کران۔ بہٕ چھُس اَمہِ نِش استعفیٰ دِوان۔ أزکہِ پٮ۪ٹھ چھُنہٕ مےٚ پُلیٖس سۭتۍ کِہیٖنۍ۔